السلام علیکم پیارے بچو۔ چونکہ أسۍ ٲسۍ پران کارڈیو ویسکیولر سسٹم، سُہ مۄکلو اَسہِ۔ آز پرو أسۍ فنکشنز آف بلڈ۔ فنکشنز۔ خوٗنَس کیٛاہ فنکشن چھُ، یِم پَروکھ أسۍ۔ چونکہ یُس خوٗن چھُ، یہِ چھُ اکھ اہم رول ادا کران سٲنِس جسمَس منٛز۔ تَوَے چھِ اَتھ وَنان river of life, river of life یا سی آف لایف۔ سانہِ زندگی ہُنٛد یُس دٔریاو، بہتا دٔریاو، یُس نہٕ رُکان چھُ، سٲنۍ زندگی تہِ چھِ پَکان because of this fluid, that's blood. اَتھ چھِ واریاہ فنکشن۔ گۄڈٕنیُکُے فنکشن کہِ یُس أسۍ وٕچھان چھِ، ٹرانسپورٹ آف فوڈ، کہِ یہِ ہسا چھُ فوڈ ٹرانسپورٹ کران۔ یہِ کہِ زَن کہِ اَسہِ چھِ پَتہ کہِ یُس أسۍ غذا کھٮ۪وان چھِ، آفٹر ڈایجیشن چھُ واتان یہِ، ایبزارب گژھان through small intestine to the blood. تَمہِ پَتہٕ چھُ بلڈ اَتھ پَکناوان، نِوان ڈِفرنٹ parts of body, different parts of body. Even پرٛٮ۪تھ کُنہِ سیٚلہِ تام چھُ یہِ خوٗن واتان۔ سُہ کِتھ پٲٹھۍ واتہِ؟ کھۄرٕ ٹیٚنٛڈٮ۪ن تام۔ تمامَن جسمَن ہٕنٛدٮ۪ن حِصَن واتناوان چھُ یہِ خوٗن۔ تہٕ اَتھ منٛز چھُ مدد کران، یِم خوٗن چھُ پَکان تھرٛوٗ بلڈ ویسلز۔ تہٕ گوٚو دوٚیِم فنکشن یُس أمِس چھُ، transport of gases, gas transport کرُن۔ زیادٕ اہم یُس چھُ اَسہِ، especially oxygen and carbon dioxide. یہِ چھُ گیس پَکناوان، چوٗنٛکہِ بلڈے تھرٛوٗ چھُ پَکان آکسیجن، ییٚمِچ اَسہِ سَخ ضوٚرَتھ آسان چھُ جسمَس منٛز۔ تہٕ چوٗنٛکہِ سٲنِس خوٗنَس منٛز چھِ آسان RBC، کہِ زَن کہِ مےٚ ووٚن، ریڈ بلڈ سیلَن ہٕنٛز کٲم چھِ ٹُو کیری آکسیجن، تِکیٛازِ یِمَن منٛز چھُ آسان ہیٖموگلوبِن۔ تہٕ یِہوٚے ہیٖموگلوبِن چھِ کیری کران آکسیجنَس، واتناوان سیلَن تام، تمام جسمَن۔ تہٕ یِم ریڈ بلڈ سیلٕز تہِ چھِ اَتھ بلڈَس منٛز فلوٹ کران، اَتھ پلازمَس منٛز فلوٹ کران۔ اگر أسۍ وَنو، آکسیجن تہٕ کاربن ڈاے آکسایڈ، اسپیشلی آکسیجن پَکناونَس منٛز مدد دِوان یِہوٚے بلڈ۔ ترٛیٚیِم فنکشن، بیٚیہِ کینٛہہ ویسٹ پروڈکٹس، ویسٹ پروڈکٹس، کینٛژھا گنٛدٕ مواد یُس نیران سُہ چھُ سانہِ جسمہٕ منٛز، یُس تہِ کینٛہہ اَسہِ مطلب سیلولر ریسپریشن گژھان چھُ جسمَس منٛز after the breakdown of glucose in the cells، تَتہِ چھِ انرجی نیران، ATP production گژھان۔ تہٕ سورُے کینٛژھا گنٛدٕ مواد نیران چھُ، سُہ چھُ پَتہٕ واتان کِڈنِیَن تام، یا فُڈ منٛز کینٛہہ گنٛدٕ مواد نیران آفٹر ڈایجیشن چھُ، ویسٹ پروڈکٹس یِم آسان چھِ کینٛہہ لِورٕ منٛز نیران، کینٛہہ تِم باے پروڈکٹس، میٹابولایٹس یا ان نیسیسری پروڈکٹس یِم ٹاکزِک چھِ، تِم تہِ چھِ خوٗن کہِ ذٔریعہٕ واتان ایکسکریٹری سسٹمس منٛز، ایکسکریٹری سسٹمس منٛز، that is مطلب کِڈنی، یہِ آسہِ تۄہہِ پوٚرمُت۔ گوٚو یُس تہِ بلڈس منٛز ویسٹ آسان چھُ، ویسٹ مطلب ویسٹ ہیٚکہِ ٲسِتھ، أسۍ وَنو فار ایگزامپل شُگر چھُ، یہِ چھِنہٕ وَنان أسۍ ویسٹ کینٛہہ، یہِ ہسا چھُ کھنٛڈ میوٗٹھ، مگر ایکسس ییٚلہِ شُگر تہِ بَنہِ، یہِ بَنہِ پویزن تیٚلہِ، یہِ تہِ چھُ ویسٹ۔ یہِ چھُنہٕ ٹھیٖک چیٖز جسمہٕ خٲطرٕ۔ کانٛہہ تہِ چیٖز یُس ایکسیسَس منٛز گژھِ، the body has to get rid of that substance. ییٚلہِ تہِ ایکسس لیول کُنہِ تہِ چیٖزٕچ خوٗنَس منٛز، جسمَس منٛز گژھِ، تہٕ خوٗن کہِ ذٔریعہٕ چھِ سُہ یِوان کَڑنہٕ نٮ۪بَر، ایکسکریٖٹ یِوان کَڑنہٕ تھرٛوٗ کِڈنیٖز، تھرٛوٗ، تِکیٛازِ فِلٹرِنٛگ یوٗنِٹس یُس خوٗنَس صاف کَران چھُ یہِ گنٛدٕ موادو نِش، تِم چھِ کِڈنی، تِکیٛازِ یِمَن منٛز چھِ آسان نیفرانز، تۄہہِ آسَن پٔرمٕتۍ یِم، the basic units of kidney, nephrons, filtration unit. تَمہِ پَتہٕ چھُ یِہوٚے گنٛدٕ مواد یُس بَنان چھُ، یہِ تہِ چھُ نیران نٮ۪بر، مگر واتناوان چھُ اَتھ جسمہٕ کیو تمامو پارٹو پٮ۪ٹھ بٕلَڈ کِڈنِیَن تام فار فِلٹریشن، فار ایٚکسکریشن۔ ٹھیٖک چھُ، گٔے یہِ فنٛکشن تہِ۔ ژوٗرِم فنٛکشن چھُ، اَتھ چھِ واریاہ فنٛکشن، ہارمونٕز ٹرٛانسپورٹ کَرٕنۍ، ٹرٛانسپورٹ آف ہارمونٕز۔ جسمس منٛز چھِ اَسہِ ہارمونٕز بَنان۔ ہارمونٕز چھِ لیٹِن، مطلب گوٚو ایٚکسایٹ، ٹُو ایٚکسایٹ، باڈی ہٕنٛز فِزیالجی منٛز چینج اَنُن یا بِہیویرس منٛز چینج اَنُن۔ چوٗنٛکہِ اٮ۪نڈوکرٛاین گٕلینڈٕس یِم آسان چھِ سٲنِس جسمس منٛز، تُہۍ پٔرِو ہایر کلاسہِ منٛز اٮ۪نڈوکرٛاینالجی، تِم چھِ ہارمونٕز سِکریٖٹ کران، یِم سیوٚدُے بٕلَڈَس منٛز یِوان چھِ، ہارمون ڈایریکٹلی ٹُو بٕلَڈ۔ تہٕ پَتہٕ چھُ یِہوٚے خوٗن واتناوان یِمَن ٹارگیٹ آرگَن تام۔ گوٚو یِم ہارمونٕز أکِس جایہِ سِکریٖٹ گژھن، فار ایٚگزامپٕل پِچُٹری گٕلینڈ چھِ یا تھایرایِڈ گٕلینڈ چھِ، یِم کَرَن ہارمون سِکریٖٹ، یِم چھِ پَتہٕ یہِ ہارمون ترٛاوان بٕلَڈَس منٛز، پَتہٕ چھُ بٕلَڈٕے کیری کَران یِمَن ٹارگیٹ آرگَن، ییٚتٮ۪ن یِمَن فنٛکشن کَرٕنۍ چھُ۔ گوٚو یہِ تہِ چھِ اَکھ فنٛکشن کَمِچ؟ بٕلَڈٕچ۔ یِتھَے پٲٹھۍ، یُس ہسا اَتھ منٛز چھِ کینٛہہ اَمہِ علاوٕ وایِٹ بٕلَڈ سیلٕز تہِ آسان بٕلَڈَس منٛز، وایِٹ بٕلَڈ، یِم چھِ کران ڈِفٮ۪نٕس اَسہِ۔ کیٛاہ چھِ کران؟ Against pathogens or diseases. They defend, they fight against the pathogens. White blood سیلَن ہٕنٛز کٲم کیٛاہ چھِ؟ They fight against the pathogens or the disease causing organism. یِم تہِ سٲنِس جسمس اندر اژان چھِ، پیتھوجنز، بیکٹیریا چھُ، وایرس چھُ، یہِ کانٛہہ تہِ انوانٹِڈ پارٹِکل چھُ، تِمن چھُ یِم فیگوسایٹوس کران یا تِمن چھِ یِم کِل کران۔ تہٕ اَمیُک مطلب گوٚو، اَسہِ چھِنہٕ یِم دِوان بٮ۪مار گژھنہٕ کینٛہہ، اَسہِ چھِ پرٛیوٮ۪نٛٹ کران۔ ٹھیٖک چھا؟ اَمہِ علاوٕ چھِ اَتھ منٛز آسان پلیٹلیٹس تہِ، یِم اَسہِ بٕلَڈ کلاٹِنٛگ منٛز مدد چھِ دِوان۔ بٕلَڈ کلاٹِنٛگ، ییٚلہِ کینٛہہ اِنجُری لگان چھِ، پَتہٕ چھِ بٕلَڈ لاس، تَتھ چھِ یِمَے پلیٹلیٹسَن ہٕنٛز کٲم آسان کہِ they help in the blood clotting، blood clotting منٛز مدد کران، تاکہِ بٕلَڈ لاس گژھِ نہٕ کینٛہہ۔ یہِ اوس کینٛہہ مۄختصر فنٛکشن بٕلَڈٕچ۔ اگر ڈیٖٹیلَس منٛز پَرو، تیٚلہِ چھُ واریاہ زیادٕ فنٛکشن۔ لہذا اَسہِ پَزِ یوٗتاہ یاد تھاوُن کہِ یہِ ہسا چھُ ٹرٛانسپورٹ فُڈ کران، گیسِز کران، oxygen, carbon dioxide, waste products کران رِموٗو، ہارمونٕز ٹرٛانسپورٹ، ڈِفٮ۪نٕس کران، بٕلَڈ کلاٹِنٛگ۔